کر دپان خدایا، آمٕتۍ چھِ گرفتار، آمٕتۍ چھِ۔ سٲری کٔڑِو اَتھٕ نٮ۪بر، مۄکلن پایے کٔرۍزِ سون مۄکلن۔ یا رب، دِیِو دِل، حقیٖقتاً دِل دِیِو یا رب۔ ؤلِو دِیِو آواز امیر المومنینس۔ آمٕتۍ چھِ۔ ؤلِو کٔرِو عالم شیرِ خدایس۔ آمٕتۍ چھِ۔ کٔرۍزِ سون مۄکلن۔ اگر بہٕ ما چھُ کٲنٛسہِ، اگر کٲنٛسہِ دَپان چھُ مجلِسہِ منٛز، ؤلِو، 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 شیرِ خدایس یِوان۔ آمٕتۍ چھِ۔ خۄدایا، سانٮ۪ن دادٮ۪ن کٔرۍ زِ دوا۔ ہے، یہِ چھُ سون مۄکلن۔ اے، وَن حظ پَنہٕ حظ، اے، وَن حظ۔ آے بہٕ کَس دود وَنَے اَکھ میٛانیو۔ ییٚلہِ مےٚ جواب کَرَکھ اَکھ میٛانیو۔ آمٕتۍ چھِ۔ پتہٕ چھِ بٮ۪مار گرس منٛز ووٚنُم، "یسوع خدایا، شبیر بھائی حضرت زینب ووٚن، سُہ بوے دود، یُس بوے دود للوان للوان گٔے، خدایا، أمۍ اَن کَرُکھ دادٮ۪ن دوا، أمۍ اَن کَرُکھ مَرضن شفا۔" ودان باے باے کران جان نیرم وایو۔ وما وتہِ پٮ۪ٹھ مرے بٔنِتھ۔ عمران صٲب، اے، عمران صٲب۔ بس، بس، تۄہہِ ووٚنوٕ شُکر۔ حضرت زہرا کٔرنو یہِ وَدُن قبوٗل۔ جناب زہرا کٔرِن یہِ زیارت قبوٗل۔ کٲفی چھُ بس۔ یہِ ٲسۍ نہ بوزان، چھُ کوتاہ آمٕتۍ چھِ۔ ؤلِو، کٔرِو زِ سون مۄکلن پایے۔ ؤلِو، حضرت زینبُن بوے دود ٲسِو پھِران۔ اکھ نیٖرِتھ آیہِ عالمس، بیٚیہِ مدیٖنہٕ وٲژ۔ ییٚلہِ عزادار اکھ جملس سرِ پانس، یقیناً عزادار سٕنٛز زندگی گژھِ أزۍ پٲٹھۍ مبارک۔ اکھ پھیٖرِتھ آیہِ عالمس بیٚیہِ مدیٖنہٕ وٲژ ژھٮ۪نہٕ گٔمٕژ قٲفلے۔ یعنی کُنی زٔنۍ واتنٲوٕکھ واپس۔ ییٖتیٛاہ سۭتۍ ٲسۍ حضرت زینبس عزادارو۔ یہِ ٲسۍ بوزان، ذاکر صٲبن ووٚنُکھ، حضرت زینبس ووٚن أمۍ، دوٚپُن، حضرت زینبس اوس صدمہٕ۔ پتہٕ ییٚلہِ باغس منٛز واتنٲوٕکھ، رنگا رنگہٕ پوش وُچھ حضرت زینبن۔ أکِس رنگس چھِ وَنان، یہِ چھُ مٔلی اکبر، بیٚکِس رنگس چھِ وَنان، یہِ چھُ حضرت قاسم۔ اگر أسۍ وٕچھو پٔزۍ پٲٹھۍ، یہِ بوے دود کتٮ۪تھ آو پیش حضرت زینبس؟ حضرت امام زین العابدین فرماوان، ساتھ دیٖزیو یتھ جملس، کٲفی چھُ پتراوٕنۍ، ترٛےٚ ژور مرتبہ، کیٛازِ ذٲکِر چھُ۔ حضرت امام زین العابدین فرماوان، ییٚلہِ مدیٖنہٕ ووت، امامس کوٚرُکھ سوال، دوٚپُس، کرٛوٗٹھ سفر کیٛاہ اوس؟ سخت تریٖن منظر کیٛاہ اوس؟ تُہۍ ؤنِو۔ دوٚپُن، ہے دوستدارو، بہٕ کیٛاہ وَنہٕ؟ شامن نہ ژھیوٚن نہٕ کانٛہہ پَرِ۔ شامن نہ ژھیوٚن نہٕ کانٛہہ پَرِ۔ اگر تۄہہِ چھو ترٛی أمۍ سی بیمارِ کربلا، آمُت چھُو گرٕ بار کٔرِتھ، زِندٕ پیوٚو چھُو یَتھ مجلِس منٛز بِہِتھ، ؤلِو یکجا حضرت امام زین العابدینس وَنو، دَپوس، یوٗت کیٛاہ اوس شامن؟ یوٗت کیٛاہ بیدار کوٚر شامن؟ دوٚپُن، ؤلِو بہٕ وَنو۔ دوٚپُن، ییٚلہِ ییٖتِس کال آپ شام کِس بازرس منٛز وۄتھنٲوِتھ پیٚیِکھ، تۄہہِ چھُ یہِ حضرت زینب، ساتھ دیٖزِ پٔزۍ پٲٹھۍ۔ دوٚپُن، ییٚلہِ ییٖتِس کال وۄتھنٲوِتھ تھٲیِکھ اَتھ شام کِس بازرس منٛز أسۍ، امام زین العابدین فرماوان، دوٚپُن، عجیٖب منظر وُچھ۔ عجیٖب منظر کیٛاہ وُچھُم؟ دوٚپُن، مےٚ وُچھ یہِ پنٕنۍ پۄپھ دٮ۪د واریاہس کالس اِستادے۔ أمِس وُچھُم یہِ ٹٲٹھ سکیٖنہ، گاہے دامنس تھپھ کران، گاہے یَتھ زانوس تھپھ کران، گاہے اَکہِ اَندٕ یِوان تہٕ گاہے بیٚکہِ اَندٕ یِوان۔ کیٛازِ یہِ چھُ دُنیاہُک دستوٗر، ییٚلہِ بچہٕ تھکان چھُ، یہِ چھُ دورِ دورِ یِوان، یا ترٛایہِ مٲلِس کھۄنہِ منٛز ووٹ، یا ترٛایہِ ماجہِ۔ یہِ کوٗر کۭژاہ تھٔج اَتٮ۪تھ۔ یہِ چھےٚ اَکہِ اَندٕ یِوان پۄپھِ تہٕ بیٚکہِ اَندٕ چھِ یِوان۔ حضرت زینب چھَس تھپھ کٔرِتھ، گاہے چھِ اَتھَس تھپھ کٔرِتھ روزان۔ اَکہِ ساتہٕ کوٚرُن کلام، عرض کوٚرُن، پۄپھے، پۄپھے، وۄنۍ بیٚہمہٕ ہا پتھر۔ اگر یاد آیو یہِ کوٗر، ہے پۄپھے، بہٕ بیٚہمہٕ ہا وۄنۍ پتھر۔ بہٕ بیٚہمہٕ ہا پتھر، بہٕ تھٔچِس واریاہ۔ پۄپھے، بہٕ وُسیس واریاہ۔ امام زین العابدین فرماوان، دپان، بہٕ گوس نزدیٖک، مےٚ وُچھ پنٕنۍ بیٚنہِ پۄپھس کیٛاہ تام ونان۔ ییٚلہِ نزدیٖک گوس، یہِ چھُم یقیٖن، ییٚمے دٲری چھَم ترٛی۔ اگر کٲنٛسہِ بدلے روٗد ییٚتہِ، یہِ چھُم یقیٖن، یہِ چھُم یقیٖن، اگر کٲنٛسہِ بدلے روٗد، یہِ چھُم یقیٖن، ییٚمہِ امام بارٕ منٛز بدلے نیرِ نہٕ۔ دپان امام زین العابدین، ییٚلہِ بہٕ نزدیٖک ووتُس، مےٚ وُچھ پنٕنۍ بیٚنہِ ونان پۄپھس، پۄپھے، پۄپھے، ژےٚ چھُے نا یاد؟ ژےٚ چھُے نا بہتر یاد؟ باب اوس مدیٖنس منٛز پرٛٮ۪تھ دۄہ ونان، ییٚلہِ نہٕ خۄدا دُعا آسہِ بوزان، پتہٕ گژھِ کٲنٛسہِ مُسافِرس سۭتۍ دُعا کرناوُن۔ اگر واجب چھُ مجلس منٛز، پتہٕ گژھِ کٲنٛسہِ مُسافِرس سۭتۍ دُعا کرناوُن۔ باب اوس تۄہہِ پرٛٮ۪تھ دۄہ ونان، اگر نہٕ دُعا خۄدا آسہِ بوزان، پتہٕ گژھِ کانٛہہ مُسافِر رٹُن، تٔمۍ سٕے گژھِ ونُن۔ سکیٖنہ، ژٕ کیٛاہ چھَکھ یژھان وَنُن؟ عرض کوٚرُن، پۄپھے، مےٚ چھُ دُعا کَرُن، مےٚ گژھِ نا آمیٖن کَرَن وول آسُن؟ دوٚپنَس، وۄنۍ کیٛاہ؟ دوٚپنَس، وۄنۍ کیٛاہ؟ عرض کوٚرُن، پۄپھے، کربلا پٮ۪ٹھ کوہ تہٕ کوہ پٮ۪ٹھ شام۔ یُس نہٕ ژٕ وٕچھُکھ مُسافِر، اے پۄپھے، اے پۄپھے، یُس نہٕ ژٕ وٕچھُکھ، بیٚیہِ کُس وٕچھِ؟ مےٚ وٕچھُن نہٕ کانٛہہ۔ اے وُتر مالیو، وۄنۍ کیٛاہ سکیٖنہ؟ عرض کوٚرُم پۄپھے، مےٚ کر آمیٖن۔ سکیٖنہ، آمیٖن کتھ چھُے کرُن؟ عرض کوٚرُم پۄپھے، اگر أسۍ ییٚمہِ شام پٮ۪ٹھ واپس مدیٖنہٕ گٔے، اگر أسۍ ییٚتہِ پٮ۪ٹھ واپس مدیٖنہٕ نِکھ، ژٕ کر یی دُعا، بہٕ گژھٕ نہٕ ییٚمہِ سفرٕ زِندٕ روزٕنی۔ پۄپھے، مےٚ نے چھُ ضروٗرت تعاوُن، اے وُتر مالیو۔ اے لٔجوا میٲنۍ جوٲنی۔ آز چھا مجلس منٛز ووٚنمُت مضموٗن؟ ودان مےٚ چھا ییٚتھی مرُن، عباس مالِیو۔ مےٚ کۭتیٛاہ شام پیٚمٕتۍ ؤلِو کالو۔ دَپان سیدی وبال گیا میانہِ۔ کیٛاہ حال اوس پٔتمِس زمانس عالمس؟ دپان آسہٕ کیٛاہ ودان آسہٕ۔ تَتہِ چھُ پاوَن کران وۄنۍ یہِ بایہِ بایہِ۔ آبہٕ آبہٕ کینٛہہ اوسُکھ آبُک اضطراب۔ اگر اَندٕ آسہِ کانٛہہ جوان، سُہ روزِ اِستاد۔ تُہۍ نہ ؤسِو نہٕ گۄڈٕ۔ اوسُکھ آبُک اضطراب۔ تاپہٕ کرٛایہِ جناب زینبس پٮ۪ٹھ۔ کُس کورِ وول ووتمُت یِوان درٛایے مدیٖنس یِوان۔ قیامتُک جملہٕ چھُ وَنان۔ اَسہِ چھُنہٕ یقیٖن۔ ییٚمے دٲری چھِ اگر مےٚ سوال کرن یا پرٛژھن، کانٛہہ مِصرِ ماوراءالنہرس منٛز قبرِ منٛز صرف آسہِ یہِ بنٛد۔ أمۍ سٕے جنابِ زینب چھَم کیٛاہ دَپان؟ زینب ٲس خلقن منٛز۔ جواب چھا اَتھ کانٛہہ؟ جواب چھا اَتھ کانٛہہ؟ زینب ٲس خلقن۔ روزان ژھایے۔ زینب ٲس خلقن۔